پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ یژھٕ تۄہہِ سارنٕے گُزٲرِش کرٕنۍ زِ یہِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو شیئر یہِ دٔلیٖل، یُتھ یہِ باقین تام تہِ واتہِ۔ آز یُس دٔلیٖل بہٕ تۄہہِ ونو، یہِ چھِ کٲشِر دٔلیٖل اکھ، تہٕ اتھ دٔلیٖلہِ چھُ ناو دانا کھوٚر۔ دانا کھوٚر دٔلیٖل کیٛاہ چھِ؟ دپان صٲحبِ وۄستاد، پتھ کالہِ آسہٕ بادشاہس أکِس ترٛےٚ کورِ۔ زٕ کورِ ییٚلہِ أمۍ بادشاہ نکھٕ واجہِ، وۄنۍ وٲژ کٲنٛسہٕ کچہِ ہٕنٛز وٲرۍ۔ کٲنٛسہٕ کچہِ کورِ مانہِ نہٕ زٕ کتھٕ نیتھٕر کرُن۔ أمۍ سوٗز مٲلِس خبر زِ ییٚلہِ بہٕ یژھٕ، بہٕ کرٕ پانے پانس خاندر، یعنی بہٕ نسا کرٕ نہٕ حالس خاندر کینٛہہ۔ دپان، اکھ دۄہ چھُ بنان، أمۍ تُلۍ پونٛسہٕ ژور، یِم کٔرِن دایہِ حوالہٕ تہٕ دوٚپنس، "گژھ بہٕ یِمن پونٛسن اَن سودا مٔلۍ، اکھ موٚدُر، بیٛاکھ موٚدُر، أنٛدرٕ موٚدُر، نیٚبرٕ موٚدُر، یِم ژور موٚدٕرۍ۔" یِم ووٚن أمۍ دایہِ، دوٚپنس، "یِم اَن سا ژٕ یِم چیٖز۔" دپان، داے گٔیہِ ہاے بنٛگہٕ، یہِ گٔیہِ حٲران، یہِ چھُ سونٛچان، "بہٕ اَنہٕ تہٕ اَنہٕ کیٛاہ؟" چارٕ تہِ کیٛاہ اوسُس؟ یِتھ وِتھ درٛایہِ تہٕ بازر کُن وٲژ۔ دپان، صٲحبِ وۄستاد، یہِ چھِ ؤری وادن سودا اَننہِ پھیران۔ کانٛہہ تہِ دُکاندار چھُنہٕ یِم چیٖز ہٮ۪کان أمِس دِتھ کِہیٖنۍ، یِمن چھُنہٕ سمجھی یِوان یہِ کیٛاہ چھِ وَنان۔ دپان، ٲخٕر چھِ اَکہِ دۄہ نیران ژَلنہِ۔ سونٛچان چھِ، "وۄنۍ ژَلہٕ بہٕ، بہٕ ہٮ۪کہٕ نہٕ واپس شاہزٲدی نِش گٔژھِتھ کینٛہہ۔" سونٛچان چھِ، بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ جیرٕ سۭتۍ ییٚلہِ ژَلنہِ درٛایہِ، وَتہِ وٕچھُن بوٚڑ بارٕ کۄچہِ وول اکھ، یعنی سودا وودا یُس کٕنان چھُ۔ دوٚپُن، "چھُنا صلاح، پٔتمہِ وِزِ کرو ییٚمِس کۄچہِ وٲلِس پرٛژھنا تہٕ دَپوس، دِلس منٛز چھَس راے زِ بہٕ پرٛژھٕ تہٕ یہِ چھُ بٔلۍ، مگر أمِس چھِ پانس پَے گۄڈَے، یہِ نہ چھِ فضوٗلٕے۔ وۄنۍ گوٚو توتہِ وٕچھو کۄچہِ وٲلِس ییٚلہِ چیٖزن ہٕنٛدۍ ناو وننہٕ یِوان چھِ تہٕ یہِ چھُ ڈٮ۪کس ژٔنٛڈ دِوان۔ وٕچھ بیٚیہِ کیٛاہ گوٚے ژےٚ یتھ زمانس منٛز، ژٕ ہے وارٕ کارٕ فٲطر چھکھ، یہِ کُس مژر چھکھ ونان؟" یہِ جواب بوٗزِتھ گٔے یہِ بِچٲر یِہے کِس تام ہِش۔ أمِس تہِ درٛاو نہٕ اَمیُک جواب کِہیٖنۍ۔ دَپان، یُتھُے یہِ أمۍ سٕنٛدِ کۄچھِ وٲلۍ سٕنٛدِ وانہٕ پیٚنٛجہِ پٮ۪ٹھ بۄن ؤژھ تہٕ پَتہٕ گوٚوُس آلو۔ ہتبہِ موج، درٛایا کور؟ وَلہٕ بیٚیہِ، بہٕ دِمے یِم چیٖز۔ دایہِ ییٚلہِ آلو بوٗز، گردن پتھ کُن پھِرٕن، اَتہِ وٕچھُن کھوٚر اکھ آلو دِوان۔ دَپان، صٲحبِ وۄستاد، کۄچھِ وٲلِس ترٛکرییہِ کھٔرۍ سٕنٛدۍ بوٗزِتھ کَن، دوٚپُن، "یہِ کیٛاہ چھِ أمِس وَنان؟" دوٚپنَس، "ہتو کھریا، یِم چیٖز نے در دُنیا کُنی چھِ، ژٕ کِتھ پٲٹھۍ چھَہَن یہِ زنانہٕ مُر واپس پھِران؟" کھوٚر ووٚتھُس در جواب، "خۄجہِ صٲب، اگر بہٕ یِم چیٖز أمِس چانہِ دُکانہٕ منٛزٕ کٔڑِتھ دِمَکھ، مےٚ کیٛاہ حض کھیٛاوَکھ تیٚلہِ؟" خۄجہِ گوٚو خۄش تہٕ اکھ پونٛسہٕ تُلُن غلطانہٕ منٛز تہٕ کوٚرنَس حوالہٕ۔ "ہتہٕ سا، ژےٚ گٔے پیشگی بخشٲیِش۔" کھٔرۍ روٚٹ ڈبل پونٛسہٕ تہٕ ژاو وانَس منٛز۔ دَپان، یُتھُے کھوٚر وانَس منٛز ژاو، اَمہِ پَتہٕ کیٛاہ کٔر؟ دَپان، اَتہِ چھُ کَڑان مُدریر، یعنی کھنٛڈ، بیٚیہِ نابد، بیٚیہِ بادام تہٕ بیٚیہِ کھٔزٕر۔ ژور پونٛسہٕ کٔرِن خۄجَس حوالہٕ تہٕ ژور مُدٕرۍ کٔرِن دایہِ حوالہٕ۔ دوٚپنَس، "ہتہٕ سا، یِہوٚے گوٚو اکھ موٚدُر، بیٛاکھ موٚدُر، أنٛدرٕ موٚدُر، نیٚبرٕ موٚدُر۔" تہٕ دَپان، دایہِ پھیوٗر یِم چیٖز رٔٹِتھ نوٚو یاوُن۔ دوٚپُن، "وۄنۍ کَتھ چھُ مےٚ ژَلُن؟ مےٚ بخشٲیِش بَنے۔" یہِ خیال کٔرِتھ لٔج یہِ دُمنزلہٕ دَونہِ۔ یہِ چھِ تیز تیز دَوان دَوان ییٚلہِ یہِ آگہٕ بایہِ نِش وٲژ، یعنی پَتہٕ شاہزٲدی نِش، آگہٕ بایہِ پرٛژھنَس، "کیٛاہ بی، آز اوٚنتھا کُنہِ؟" دایہِ چھِنہٕ وٮ۪ژان کُنہِ۔ أمۍ تھٲوٕس چیٖز ژور برٛونٛہہ کنہِ تہٕ ووٚننَس سٲرٕے دٔلیٖل زِ مےٚ کِتھ پٲٹھۍ کٔنۍ یِم تہٕ کَتہِ کوٚرُن۔ دَپان، بادشاہ کورِ دیُت سونٛچا تہٕ ووٚننَس، "ژٕ گژھ بیٚیہِ تہٕ کھٔرِس وَن، بادشاہ کورِ ووٚنُے، یا وَلہٕ یا مہٕ وَلہٕ، یا یہِ یا مہٕ یہِ۔" داے درٛایہِ اَمی قدمہٕ تہٕ ہیوٚر ییٚلہِ سڑکہِ پٮ۪ٹھ أکِس جایہِ وٕچھُن، نیٖنَس بادشاہ کورِ ہٕنٛز کَتھ۔ کھٔرۍ دوٚپُس در جواب، دَپُس، "دوٚپمَے، بہٕ یِمہٕ، بہٕ یِمہٕ نہٕ۔" داے آیہِ پھیٖرِتھ تہٕ بٲوٕن بادشاہ کورِ شیٚچھ۔ دَپان، صٲحبہِ وۄستاد، بیٛاکھ دۄہ چھُ بَنان، کھوٚر چھُ وارٕ وارٕ محل خانَس منٛز قدم ترٛاوان تہٕ واتان چھِ تٔتھۍ کُٹھِس منٛز، یَتھ منٛز یہِ بادشاہ سٕنٛز کٲنٛس ہِش کوٗر بِہِتھ چھِ آسان۔ بادشاہ کورِ ییٚلہِ کھوٚر وُچھ، أمۍ وٲج تاکھچہِ پٮ۪ٹھ اَمب، اَتھ اَمبہِ کوٚرُن قلم تراشہِ سۭتۍ پُژٕ پار تہٕ گٔنٛڈٕن رُمالہِ تہٕ ترٛٲوٕن کھٔرِس حلمس منٛز۔ دَپان، کھٔر کٔر کٲمہ، أمۍ اوٚن یہِ قلم تراش تہٕ أتھۍ رُمالہِ تہِ نیوٗن، یُس یہِ رُمال ٲس، أمۍ تہِ نیوٗ اَتھ رُمالہِ پُژٕ پار کٔرِتھ۔ تُلُن، ہُرمُر کٔرِتھ یِم اَمبہٕ پیٖنٛژٕ تہٕ یہِ رُمالہِ ہٕنٛز ترٛپچہِ تہٕ ترٛاوٮ۪ن شہزٲدی، یعنی یۄس بادشاہ سٕنٛز کٲنٛسہٕ کٔٹ ٲس، ترٛاوٮ۪ن أمِس ہلمس منٛز، دپان، نہٕ کٔر یِمو پانہٕ ؤنۍ کتھ تہٕ نہٕ باتھ۔ دروازٕ نٮ۪بر یام کھوٚر درٛاو، دپان، أمِس ژھٕنۍ أکہِ دایہِ تھپھ تہٕ کٔرنس تھپھ۔ دوٚپنس، "ہو، کُنہِ چھُو نا کانٛہہ؟ ہو، حرم خانس منٛز ہا چھُ ژامُت کھوٚر۔" ہو، یِتھ پٲٹھۍ ہا دپان، اتہِ سمے سٲری، دپان، یہِ نیوٗکھ سیوٚدُے وۄنۍ بِچور بادشاہس نِش۔ دپان، بادشاہن دوٚپنس، "ون سا، ژٕ کیٛاہ اوسُکھ ییٚتہِ کران؟" دپان، کھورِ ووٚننس جِگرٕ کٔرِتھ، دوٚپنس، "بادشاہ صٲب، چانہِ کورِ حض ٲسۍ بازرٕ چیٖز ژور انٕنۍ۔ کٲنٛسہِ توٚگ نہٕ یہِ بوزُن، بادشاہ کور ہُنٛد مطلب کیٛاہ چھُ؟ مےٚ دِتۍ تٔمِس چیٖز أنِتھ۔" بادشاہ گوٚو یہِ بوٗزِتھ حٲران، دوٚپنس، "کیٛاہ چیٖز ٲسۍ تِم؟" کھورِ دوٚپنس، "بادشاہ سلامت، شہزٲدۍ اوس ووٚنمُت، اکھ موٚدُر، بیٛاکھ موٚدُر، أنٛدرٕ موٚدُر، نیٚبرٕ موٚدُر، یِم ژور موٚدُر ہسا گژھن مےٚ أنِتھ۔ بادشاہم، مےٚ کٔرۍ تٔمِس یِم چیٖز حٲضِر۔" دپان، یہِ بوٗزِتھ گوٚو بادشاہ کھٔرۍ سُنٛد جواب، أمِس گوٚو محبت ہیوٗ أمِس سۭتۍ۔ دوٚپنس، "ادٕ سا، ژےٚ کیٛاہ دیُتتھس أنِتھ پتہٕ؟" دپان، کھٔرۍ ووٚننس، بڑٕ یہِ اوس چالاک کھوٚر۔ دوٚپنس، "حضرت، بہٕ حض ونہٕ ہا، مگر یہِ چھِ مقصدٕچ کتھ بہرحال، تہٕ مُفتس منٛز ما ہٮ۪کہٕ بہٕ ؤنِتھ یہِ کینٛہہ۔" دپان، بادشاہن ووٚننس، "اچھا، بہٕ دِمے اتھ دانٲیی بدلہٕ ژےٚ اکھ خزانہٕ۔" دپان، کھوٚر گوٚو یہِ بوٗزِتھ واریاہ خۄش تہٕ دوٚپنس، "اکھ موٚدُر حض گوٚو مٔدریر یا کھنٛڈ یتھ أسۍ ونان چھِ، بیٛاکھ موٚدُر حض گوٚو نابد، تہٕ أنٛدرٕ موٚدُر حض گوٚو بادم، تہٕ نیٚبرٕ موٚدُر حض گوٚو کھٔزٕر۔" بادشاہ گوٚو یہِ جواب بوٗزِتھ سٮ۪ٹھاہ خۄش۔ امہِ پتہٕ دوٚپنس، "اچھا، ژٕ کیٛازِ آکھ یور اجازتہٕ ورٲے؟" تہٕ کھٔرۍ گٔنٛڈِس گُلۍ۔ دوٚپنس، "بادشاہم، چانہِ کورِ حض سوٗز مےٚ شیٚچھ۔ دوٚپنس، یا وۄلہٕ یا مہٕ وۄلہٕ، یا یہِ یا مہٕ یہِ، اوٕ مۄکھٕ حض آس بہٕ۔" بادشاہن پرٛژھنس، "تہِ کیٛاہ زن گوٚو، مےٚ زن آو نہٕ سمجھ۔" دپان، کھٔرۍ لٲگۍ وۄنۍ بڑٕ نخرٕ کرٕنۍ۔ کیٛاہ؟ دوٚپنس، "ہے، بہٕ نسا ہٮ۪کہٕ نہٕ مُفتٕے ؤنِتھ کینٛہہ، اتھ گژھِ کینٛہہ بخشٲیشا آسٕنۍ۔" دپان، بادشاہن دوٚپنس، "ون سا کیٛاہ گژھی؟" کھٔرۍ دوٚپنس، "مےٚ زِ گۄڈٕ دِ ژٕ مےٚ وعدٕ، یہِ بہٕ منٛگہٕ تہِ دِکھا ژٕ؟" دپان، یِتھ تہِ کوٚرنس بادشاہن وعدٕ، دوٚپنس، "اچھا ٹھیٖک چھُ، ژٕ منٛگکھ، بہٕ ہسا دِمے ژٕ۔" دپان، یِتھ پٲٹھۍ گٔے کٲم۔ دپان، یُس یہِ کھوٚر چھُ، أمۍ لوگ أمِس ونُن۔ دوٚپنس، "مےٚ، یعنی چانہِ کورِ ووٚن مےٚ، یُتھ نہٕ یور یِکھ، اگر زن یِکھ، تِتھ پٲٹھۍ یہِ زِ یُتھ نہٕ ناشیان گژھِ، یعنی کانٛہہ رٹہِ نہٕ بد نظر وٕچھنہِ ہٲنزِ ژےٚ کینٛہہ۔ یا بہٕ چھُس معموٗلی کھوٚر، محل خانس منٛز میون اژُن چھُنہٕ سہل کینٛہہ۔ تٔمۍ زن ووٚن مےٚ، ژےٚ زن رٹنے ییٚتہِ، ژٕ گژھکھ، ژےٚ گوٚژھُے تیوٗت جِگرٕ آسُن۔" بادشاہم، اتھ چھِ وارٕ معنی۔ مےٚ سوٗز تٔمِس اتھ جواب، بہٕ یِمہٕ، بہٕ یِمہٕ نہٕ۔ تہِ زن گوٚو، بہٕ چھُس پۄختہٕ، تیٚلہِ یِمہٕ جِگرٕ دوٚر کٔرِتھ، ییٚلہِ نہٕ آسٮ۪م، تیٚلہِ یِمہٕ نہٕ۔ بادشاہن ییٚلہِ یہِ جواب بوٗز، دوٚپنس، "اچھا، اور وٲتِتھ کیٛاہ وَنَے ژےٚ، شہزٲدۍ کیٛاہ ووٚنُے؟" کھٔرۍ دوٚپنس، "حضرت، گۄڈٕ کر پنُن وعدٕ برابر۔ ژٕ دِکھا مےٚ، یُس ژےٚ مےٚ وعدٕ کوٚرُتھ، سُہ کرکھا ژٕ پوٗرٕ کینٛہہ؟" بادشاہن دوٚپنس، "اچھا، وَن ژٕ مےٚ، بہٕ وَنہٕ دِمَے۔" دپان، کھٔرۍ ووٚنُس وٲنجہِ پٮ۪ٹھ اَتھٕ تھٲوِتھ، دوٚپنس، "جناب، یُس حض یہِ کوٗر چھے ژےٚ لۄکٕٹ کٲنٛسہٕ کوٚٹ، یہِ دِ حض مےٚ نکاحس۔" دپان، بادشاہن گوٚو یہِ بوٗزِتھ أنٛدری أنٛدری نارو نار چھُ چھکان، مگر کرِ کیٛاہ بِچور، أمۍ چھُ وعدٕ کوٚرمُت۔ بہرحال، یہِ ہیوٚک نہٕ أمِس ؤنِتھ کِہیٖنۍ۔ تہٕ دپان، أمۍ ووٚنُس، "مےٚ چھُنہٕ اعتراض کینٛہہ، اگر میٛٲنۍ کوٗر مانہِ، مےٚ چھُنہٕ اعتراض کینٛہہ۔" دپان، یورٕ ووٚننس أمۍ، دوٚپنس، "جناب، آنکار مےٚ کوٚرمُت۔" تہٕ تتھ ژھٕنۍ تٔمۍ أنۍ امب تہٕ کوٚرُن قلم تراش سۭتۍ تتھ پٕژٕ پار۔ سُہ امب گٔنٛڈٕن رُمالہِ تہٕ ترٛٲوٕن مےٚ ہلمس منٛز۔ مےٚ تہِ حض تُل یہِ امب یُس زن ٲس اتھ رُمالہِ منٛز، دپان، مےٚ حض کٔرۍ اتھ رُمالہِ حض کٔرۍ مےٚ پچہِ اتھ، تہٕ ترٛٲوٕم تٔمِس یہِ۔ امیُک مطلب حض گوٚو یہِ، دوٚپُس، أمۍ ووٚنُس بادشاہ، مےٚ زن توٚر نہٕ تہِ فِکرِ۔ دوٚپنس، امب گٔے شہزٲد۔ تہٕ أمۍ نِکرٲو امہِ مۄکھٕ زِ اگر مےٚ، یعنی شہزادِ ہُنٛد مول موج یہِ کرِ، یہِ زن یتھ امہِ گوٚو، ژٕ چھُکھ میون سرپوش، ژٕ کرکھٕ مےٚ رٲچھ راوٹھ، بہٕ ترٛاوتھ نہٕ ہرگز ژٕ۔ مےٚ کوٚر اتھ رُمالہِ یِتھے پٲٹھۍ پٕژٕ پار تہٕ ترٛٲومس امہِ پیٖنٛژٕ سان ہلمس منٛز۔ تہٕ امیُک مطلب گوٚو یہِ زِ بہٕ تہِ ترٛاوتھ نہٕ ژٕ کینٛہہ، اگر مےٚ پٕژٕ پار کرن، مگر میون ساتھ تہِ چھُ ژےٚ برابر۔ یُتھ رُمالہِ مےٚ کوٚر، بہٕ ترٛاوتھ نہٕ توتہِ، اگر ژےٚ کینٛہہ تہِ گژھی، بہٕ ہسا چھُسے ژےٚ سۭتۍ۔ دپان، بادشاہن ییٚلہِ یِم کتھٕ بوزٕ، أمۍ دوٚپ، دوٚپُن، بہرحال، وۄنۍ شہزٲدی چھِ پانہٕ تہِ پسنٛد کوٚرمُت، تہٕ دپان، بیٚیہِ چھِ کتھ وٲژمٕژ یاربل تام، سٲرسٕے پتہ۔ دپان، أمۍ دوٚپ، دوٚپُن، بیٚیہِ چھُ یہِ کھوٚر دانا تہِ، أمۍ سوٗنٛچ، دوٚپُن، یہِ چھُ بڑٕ دانا چالاک، تہٕ لہذا کٔرِتھ کوٚر أمۍ پننہِ کورِ وۄنۍ أمِس کھٔرِس سۭتۍ خانٛدر۔ تہٕ یتھ دٔلیٖل سۭتۍ ننیو اَسہِ یِتھ پٲٹھۍ زِ کھوٚر کوٗتاہ چالاک چھُ آسان، تہٕ پننہِ چالٲکی سۭتۍ کِتھ پٲٹھۍ کوٚر أمۍ نکاح بادشاہ سٕنٛزِ کٲنٛسہِ کورِ سۭتۍ۔ یہِ ٲس سٲنۍ أزِچ دٔلیٖل۔ بیٛاکھ اکھ دٔلیٖل سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔